قالوا إنا لله وإنا إليه راجعون۔ مومنین کرام، حجت الاسلام والمسلمین علامہ آغا سید محمد باقر الصفی الموسوی سُنٛد انتقال گوٚو از راتس منٛز۔ پروردگار کریم کٔرِن آغائے محترمس کروٹ کروٹ مغفرت، یِہنٛدٮ۪ن لواحقیٖنن دِیِن صبرِ جمیٖل کرنُک عطا۔ آغائے محترمن یۄس مذہب حق، مذہب اہل بیت خٲطرٕ بہتریٖن اکھ کٲم کٔرمٕژ چھِ، یۄس حقیٖقتاً اکھ تھٮ۪کٕنۍ لایق کٲم چھِ۔ بہرحال، آغائے حجت یُس ہر لحاظ ییٚمہِ مذہب حق خٲطرٕ، مذہب انسانیت خٲطرٕ کٲم چھِ کٔرمٕژ، پروردگار کٔرنس کروٹ کروٹ مغفرت۔ أمۍ سٕنٛدِ ییٚمہِ ساتہٕ وٕچھان چھِ أمۍ سٕنٛز کِتابہٕ، باقٕے چیٖز وٕچھان چھِ، أمۍ کۭژاہ چھِ ملت خٲطرٕ، ییٚمہِ انسانیت خٲطرٕ، بہرحال اکھ دُکھ چھُم واللہ امام زمانہ سُنٛد قسم، سٮ۪ٹھاہ اوسُم دِلس منٛز کہِ أمۍ سٕنٛز کرٕہا برونٛٹھ کنٮ۪تھ زیارت۔ بہرحال، مےٚ بدنصیٖبس اوس نہٕ یہِ نصیٖب کہِ بہٕ ہیوٚکُس نہٕ أمۍ سٕنٛز زیارت کٔرِتھ برونٛٹھ کنٮ۪تھ۔ تہٕ پروردگار کٔرِن امام زمانہ سٕنٛدِ واسطہٕ أمِس جنابس کروٹ کروٹ مغفرت۔ بہرحال، حقیٖقتاً چھِ یہِ دُکھٕچ خبر، حقیٖقتاً چھِ یہِ دُکھٕچ خبر۔ یِتھِس جناب سُنٛد انتقال، یُس بُزرگ، عارف، عابد، عالم ربانی، محبوب سبحانی، واللہ حقیٖقتاً محبوب سبحانی اوس یہِ، عالم ربانی اوس یہِ، اکھ سُہ پیشوا اوس یہِ۔ بہرحال، مےٚ ہی بدنصیٖبن ہیوٚک نہٕ یہِ حقیٖقتاً پہچٲنِتھ کِہیٖنۍ۔ پروردگار کٔرنس مغفرت، مغفرت کٔرنس۔ أمۍ سُنٛد چھُ اَسہِ پٮ۪ٹھ واریاہ احسان، اَسہِ پٮ۪ٹھ چھُ واریاہ احسان أمِس جناب سُنٛد۔ یہِ جناب آو نہٕ اَسہِ حقیٖقتاً پہچاننہٕ کینٛہہ۔ بہرحال، تَتھ کیٛاہ وجوہات چھِ، بہرحال، مےٚ چھِنہٕ وٕنکیٚنَس وجوہات کَرٕنۍ۔ مےٚ چھُ أمِس جناب سُنٛد یہِ بیان کَرُن کہِ أمۍ سٕنٛز سیٖرت ییٚمہِ ساتہٕ وٕچھان چھِ، صوٗرت ییٚمہِ ساتہٕ وٕچھان چھِ، أمۍ سٕنٛز تقویٰ پرہیزگٲری وٕچھان چھِ، با عمل شخصیت، خوفِ خۄدا تھاوَن وول اِنسان اوس، حقیٖقی عالم اوس۔ پروردگار کٔرنس کروٹ کروٹ مغفرت۔ یہِ چھُ اکھ عظیٖم سانحہ سانہِ وادی کشمیر خٲطرٕ، وادی یتھ انسٲنی لوہ لنگرس منٛز یِتھۍ عالم اسہِ ترٲیِتھ نیرٕنۍ۔ تہٕ بہرحال، اکھ اُمید چھِ آسان تِمن عالمن ہٕنٛز، یِمن نِش پروردگارن علم، فصاحت، بلاغت، تقویٰ، یِم نموٗنہٕ چھِ آسان، یِم اسوہ چھِ آسان، یِم اسوہ حسنہ چھِ آسان، یِہنٛدِ سۭتۍ بیٛاکھ انسان چھُ ہدایت لبان۔ بہرحال، کٔرِن أمِس محترمس، أمِس جنابس کٔرِن مغفرت۔ أمۍ سُنٛد چھُ اَسہِ پٮ۪ٹھ احسان، أمۍ چھُ اَسہِ پٮ۪ٹھ احسان پننیو کِتابو، پننیو تقاریٖرو، پننیو وعظو سۭتۍ، پننیو نصیحتو سۭتۍ کوٚرمُت۔ تہٕ ییٚلہِ کہِ تۄہہِ ناظریٖن آسنو آغائے محترم سٕنٛدۍ مُختٔلِف ویٖڈیو تہِ وٕچھمٕتۍ، یَتھ منٛز کوٗت عزادار امام حسین اوس یہِ۔ پروردگار کٔرنس امام حسین علیہ الصلوۃ والسلام سٕنٛدِ واسطہٕ کٔرنس مغفرت، کروٹ کروٹ کٔرنس مغفرت، کروٹ کروٹ کٔرنس مغفرت۔ واللہ اگر نہٕ 3 بجہِ رٲژ تہِ مےٚ یہِ أمۍ سُنٛد خیال آو، آغائے محترم آسیا ٹھیٖک؟ وُنہِ وُنہِ وٕچھ مےٚ بہرحال یہِ نِوٕز تہٕ بہرحال شاک سپدُس واللہ۔ اَسہِ سارنٕے پَزِ اَتھ غمس منٛز، یِمن آغائے محترم سٕنٛدِس غمس منٛز غم تھاوُن کہِ کیازِ کہِ یہِ اوس واریاہ عظیٖم، واریاہ عظیٖم، با تقویٰ، پرہیزگار، سخی عالم اوس واللہ یہِ، سخی، سخی عالم اوس۔ حقیقتاً پروردگارن یُس أمِس علم و ہُنر اوس دیُتمُت، یُس أمِس پروردگارن علم و ادب اوس أمِس دیُتمُت، تقویٰ پرہیزگٲری ٲسنس عطا کٔرمٕژ، عالم ربانی اوس یہِ، عارف باللہ اوس یہِ، اکھ پٔزۍ پٲٹھۍ اَسہِ نِش گوٚو اکھ بہتریٖن عظیٖم شخصیت گوٚو اَسہِ نِش الگ۔ تہٕ پروردگار کٔرِن أمِس جنابس کروٹ کروٹ مغفرت۔ تہٕ پروردگار تھٲیِن تِمن علماء کرامن تہِ سلامت، یِتھ پٲٹھۍ اوترٕ آغا سید باقی صٲب تہِ گُزرے، عظیٖم شخصیت اوس سُہ تہِ واللہ۔ پروردگار کٔرِن أمِس جنابس تہٕ أمۍ سٕنٛدٮ۪ن لواحقیٖنن دِیِن گۄڈٕ صبرِ جمیٖل تہٕ أمِس جنابس کٔرِن پروردگار بحقِ حضرت زہرا سلام اللہ علیہا مغفرت، مغفرت کٔرنس جناب زہرا سلام اللہ علیہا۔ یِتھٮ۪ن عالم دیٖنن ہٕنٛز ٲس اَسہِ وُنہِ واریاہ ضروٗرت۔ تہٕ بہرحال أسۍ چھِ بدنصیٖب، بہٕ بدنصیٖبس، مےٚ بدنصیٖبس ہیوٚک نہٕ مُلاقات گٔژھِتھ أمِس جناب سُنٛد۔ پروردگارِ کریٖمس کُن کٔرۍزیو سورُے سٲلِم دُعا مومنیٖن أمِس جناب سٕنٛدِس مغفرت خٲطرٕ۔ تہٕ بہرحال یہِ مغفرت چھِ أسۍ دراصل پننِس پانس کران، أسۍ چھِ پانہٕ زینان۔ تہٕ أمِس جناب سُنٛد چھُ اَسہِ سٮ۪ٹھاہ حق، سٮ۪ٹھاہ حق چھُ اَسہِ أمِس جناب سُنٛد۔ أمِس جناب سُنٛد چھُ اَسہِ واریاہ حق کہِ أمۍ چھُ یَتھ قومہٕ خٲطرٕ، ییٚمہِ نظامہٕ خٲطرٕ واریاہ محنت کٔرمٕژ۔ علمِ آگٲہی ٲس أمِس منٛز، أمِس منٛز اوس علمِ سمندر اوس أمِس منٛز۔ یہِ اوس عظیٖم اکھ شخصیت۔ بہرحال، پروردگار کٔرنس مغفرت، پروردگار کٔرنس مغفرت۔ أمۍ سٕنٛدٮ۪ن لواحقیٖنن کٔرِن دِیِن صبرِ جمیٖل کٔرنکھ عطا۔ تہٕ بہرحال مومنیٖنِ کرام، أسۍ چھِ اتھ دُکھس منٛز، اتھ غمس منٛز سٲلِم۔ تہٕ بہرحال یِہنٛدٮ۪ن لواحقیٖنن چھِ أسۍ تعزیت کران۔ انشاءاللہ اُمید چھُ کہِ أمۍ سٕنٛدِس جنازس منٛز کرو شرکت۔ اُمید چھِ انشاءاللہ الرحمن، انشاءاللہ الرحمن، انشاءاللہ الرحمن۔